أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم بوزن والو تو وچھن والو السلام علیکم بالعموم تو دوئمین بچن ترمین بچن یہ آج کہمی جون زاس وہ یہ ترم جمعہ مضمون کوشر انوان ماحول تھو صاف ام خطر بالخصوص السلام علیکم ورحمۃ اللہ وبرکاتہ تو پیارے بچو کوشر کوشر پہ کرو کات میرے ٹاٹو گورو یہ سبق نمبر حض یہ سبق نمبر حض نو تو بچے نو یہ سبق نمبر نو تو صفحہ نمبر سے لوگ کتابی کوشر کتاب پہ 41 صفحہ نمبر 41 پہ یہ لیسن تو یہ پیارے بچو صفحہ نمبر 41 پہ کتاب کوشر کتاب ہندس صفحہ نمبر نہیں چھو یا عنوان چھو ماحول تھاو صاف ماحول تھاو صاف ماحول کیا گو ماحول اسی گو آز سرکار کتابن کیا عام انسان کیا سرپنچس کیا وارڈ ممبرس کیا لیڈرس کیا ایم ایل اے کیا یہ ساری کت کر اس کت کر سر کر ماحول کت تک ماحول ہاں دہ کھو گند گھن سہت پہ تک بوزن کمے کال برو وری دہ پندہ برو وہ وری بروٹ یہ کل آج وچان گند نال بنی امن مز انسان احض تریش چوان بت چلان ات سران کر لکٹ بڑی کر لکٹ بڑی کیا زائی موہنی تھی سران کر چنس آب لگا تو آج ام کلن کن ام کن آج وچن بنا کی یہ ماحول یہ ات پہ آج ساری کات کر تو ٹاپک عنوان یہ ماحول تھو صاف چونکہ مشکل الفاظ یعنی ثور یہ اتنی کتاب پہ کن لکھت اخٹ سٹ گو یہ کتا اس ویسٹ پروڈکٹ نیران گھر مز کیلہن تر سہ دلہن علاوہ سہ چلان تر سہ کت نمو اس کھو سنتر تر سہ دل نیران نبر سہ کت نمو اس کھو ہند وند تر نیران نصف کھت زیادہ سہ قطر تر کیا کرو یا تک چاروے کھانا چاروے چھ پہ تمہیں سہ سول لازٹ کی سہ وتو مجھ گوہ کر اگر یا کرم یہ سٹ یہ پرابلم بنی مت تھی لکٹ شر آئی تھی لکٹ سہ لیز پیکٹر کھانا چنگم پھول کھانا چنگم پھول گو یور مز پہ پہرس کھنڈس ثوب تر میچر مکلو سٹ تمک نبر تو کاغذ تر نبر یہ چنگمہ ہند کاغذ یہ لیزک یہ پیکٹ نن پیکٹ سہ لفاف پہ دکان پہ گھان تک کھانا چیز انا نل پلو انو تر دہ لفاف سم لفاف کت نو یہ لفاف یہ سور ات و یہ گو ٹھٹ اب سٹ لب سٹ گو ہوئی یہ نیچرل چیزن مز یہ تم امرس درو سنترس درو کیلس درو ہندوس درو خربوز درو یہ تر درو گرس مز یہ پھش دت یہ نبر کن درو یہ گو ٹھٹ یتھے بیاکھ لفظ ٹھٹ ٹھٹ تھی ات سٹس تو ٹھٹس مز چیز چونکہ یہ ماحول تھو صاف ات مز یت انگریز پہ ڈگریڈ گھن تو بیاکھ ڈگریڈ گھن کی ڈگریڈ گھن گو مطلب یہ ہوچان گلان بیاکھ گلان کی تو ات مز ثارو پانے وہ کرا یہ سونت کرا سرکار سکولوں مز در تم ڈسٹ بن اس نیول تو اس وزل وزنس مز ترو سہ چیز اس ڈگریڈ گھ مطلب لفاف لیزک چنگ میون سہ ہوت بیس مز ترو سہ چیز اس ڈگریڈ گھ کٹ ترش کٹور ہسا یا ہو کیلہ دل کھان چیز ٹھنٹ سٹ کھان چیز سہس ترا ہوت بیس مز ام گئی سٹ تو ٹھنٹ آو تمج ام بیاکھ اون پوک سون ماحول
سکوٗلَس اوٚنٛد پوٚک سُہ گرٛاوُنٛڈ پَتہٕ تِم نٮ۪بَر کَنۍ کیٛاہ چھُ پَتہٕ أنٛدۍ پٔکۍ کیٛاہ چھُ اگر میٛٲنِس سکوٗلٕچ کَتھ کَرو تَتہِ کیٛاہ چھُ نٮ۪بٕرۍ کِنۍ تُہٕنٛدِس سکوٗلَس منٛز تَتہِ کیٛاہ آسہِ نٮ۪بَر کٲنٛسہِ آسہِ سکوٗلَس نٮ۪بٕرۍ کَنۍ جنٛگُل کٲنٛسہِ آسہِ سکوٗلَس نٮ۪بٕرۍ کَنۍ کۄل کٲنٛسہِ چھُ گامَے آسان چار طرف یہِ گوٚو جِناب اوٚنٛد پوٚک اَمیُک یِتھَے پٲٹھۍ ہۄژان مےٚ ووٚن یِم چھِ ژھٮ۪ٹھ چھُ اَکثر ژھٮ۪ٹَس منٛز تِم چیٖز آسان یِم ہۄژان چھِ مطلب أسۍ ترٛوو یہِ اَمبٕر ڈٮ۪ل ترٛوو یا أسۍ ترٛاوو کیلُک یہِ سُہ چھِلکہٕ سُہ ترٛاوو پَتھَر اگر کُنہِ جمع پِٹَس منٛز کَرو دوٚیمہِ دۄہ ژوٗرمہِ دۄہ آسہِ سُہ ختم گوٚمُت تَتنَس سُہ چھُ ہۄژان تہٕ تَتھ سۭتۍ اگر موم جام ترٛاوو سُہ ہۄژِ نہٕ عُمرِ عُمران تہِ کِہیٖنۍ تہٕ حضرت لٮ۪سنہِ پٮ۪ٹھ یِمو أسۍ سبق کِتابہِ وول وَنان اَمہِ جایہِ دَپان صحت منٛد روزنہٕ باپَتھ چھُ صاف ماحول ضٔروٗری اِنسان چھُ تیٚلی صحت منٛد تَتھ اُردوَس منٛز چھُ اَسہِ سُہ مقولا پوٚرمُت صفایی سے اِنسان اِنسان ہے گلیٖز اور گنٛدا تو حیوان ہے صحت منٛد روزنہٕ باپَتھ چھُ صاف ماحول ضٔروٗری گۄڈٕ چھُ صاف جِسم تھاوُن کَلَن تھاوو چھٔلِتھ بٕتھٮ۪ن تھاوو چھٔلِتھ دٲر چھِ تۄہہِ زٕٹھٮ۪ن چھِ دٲر تِم تھاوُن اَتھ سٮ۪ٹِنٛگ وٮ۪ٹِنٛگ کٔرِتھ نَستہِ ہُنٛد تھاوو خیال آز چھُ ماسکہِ ہُنٛد تہِ زبردَس آز چھُ بَدَل معاملہٕ یہِ لوٚگ اَسہِ پوٗرٕ پَتہ یہِ چھُ ریڈیووَس ٹی وی یَس اخبارَس پرٛٮ۪تھ جایہِ چھُ آسان کووِڈ 19 ٲسَس چھُ ماسکہِ ہَن اَتھَن چھِ گُلوز ہَن بیٛاکھ بیٛاکھ کیٛازِ چھِ یِم صرف ماحول صاف تھاو ماحول چھُنہٕ صاف اِنفٮ۪کشَن چھِ گژھان تہٕ یِم ووٚن گۄڈنٮ۪تھ اَسہِ صحت منٛد روزنہٕ باپَتھ چھُ اِنسانَس صحت منٛد روزنہٕ باپَتھ چھُ یا أسۍ وَنو اَمہِ بٮ۪مارِ اَمہِ وایرَس نِش صاف روزنہٕ خٲطرٕ چھُ پرٛوٹٮ۪کشَن یعنی اَمہِ نِش چھِ احتیاط چھُ ضٔروٗری صحت منٛد روزنہٕ باپَتھ چھُ صاف ماحول ضٔروٗری صاف ماحول اَتھ منٛز تہِ چھُ آز یِوان صاف ماحول تھٲیِو صاف نٮ۪بَر درٛاو اِنسان اَتھٕ پٲٹھۍ ٲسۍ صاف دِژ زُکام وُکام چھُ آمُت فون ترٛٲیِو تہٕ بَڑٕ حِساب سان ترٛٲیِو اَکہِ اَندٕ تھۄکھ کھَسہِ اِنسانَس نَس پٮ۪ٹھ پیٚیہِ اِنسانَس یہِ ترٛاوو اَکہِ اَندٕ خبر اِنفٮ۪کشَن اِنفٮ۪کشَن ما آسہِ أمِس أکِس بیٚکِس لارنہِ تہٕ باپَتھ چھُ صاف ماحول تھاوُن ماحول گٔے یِہوٚے أنٛدۍ پوٚک یہِ تھاوو أسۍ صاف گَرُک آنٛگُن تھاوو صاف گامُک أنٛدۍ پوٚک گامَس أنٛدۍ پٔکۍ کیٛاہ چھُ یہِ تھاوو صاف ژھۄٹھ وۄٹھ کَرو نہٕ عام پٲٹھۍ سڑکو پٮ۪ٹھ جمع کیٚنٛہہ زٔمیٖندار چھِ أسۍ گُہہ کَرو نہٕ وَتو پٮ۪ٹھ جمع کیٚنٛہہ یِم چیٖز چھِ ماحول تھاوو صحت منٛد روزنہٕ باپَتھ ماحول تھاوو صاف تھاوُن ضٔروٗری صاف ماحول ضٔروٗری ماحول گوٚو اوٚنٛد پوٚک مےٚ اوس پٮ۪ٹھ کَنۍ تہِ ووٚن مےٚ یہِ وۄنۍ دۄہراونہٕ بار بار کہِ اوٚنٛد پوٚک گوٚو یہِ سورُے ماحول سکوٗلَس أنٛدۍ پٔکۍ چھُ گَرَس أنٛدۍ پٔکۍ چھُ گامَس شَہرَس أنٛدۍ پٔکۍ چھُ پَتہٕ یَتھ سانہِ کٔشیٖرِ أنٛدۍ پٔکۍ کیٛاہ چھُ کوہ بیابان یِم تھاوو صاف گۄڈٕ وٲتۍ أسۍ اگر تُہۍ گٔمٕتۍ ٲسِو گُلمرگ گُلمرگ ٲسۍ اَکہِ زَمانہٕ شوقہٕ سان گژھان تَتہِ کیٛاہ اوس بَڑٕ صاف ماحول صاف ہوا اوس وٕچھ تَتہِ یا تہِ گُہہِ گُرۍ گُہۍ گُہِس پٮ۪ٹھ پٮ۪وان نظر نَتہٕ چھِ موم جام لِفاف وِفاف یورٕ نِیِکھ سۭتۍ تَتہِ ژھٕنِکھ ترٛٲیِتھ تَتہِ چھُنہٕ اَسہِ پَتہٕ کانٛہہ سرکارُک تیُتھ نفرا ییٚمِس سُمبرا یِمَن کَرِ ہے کیٛاہ ڈِگریڈ گژھنُک چھُنہٕ وٕنہِ تہِ اَسہِ کانٛہہ یَتھ دامتُے یِم چیٖز کِتھ پٲٹھۍ گژھِ یہِ ژھۄٹھ یُس چھُ یہِ کٔہے گژھِ ڈِگریڈ ڈِگریڈ مطلب یہِ کٔہے گَلہِ اَتھ کٔہے کَرٕنۍ اَتھ لاگو کانٛہہ تَرایو دِمو اَتھ اَتھ گوٚژھ تیُتھ ساینَسا نیرُن یَتھ یہِ کَرِ ہے کٲم اَتھ بَنہِ ہے کیٚنٛہہ نوٚو چیٖز اَتھ یِن پونٛسہٕ ژور یہِ گژھِ ہن سورُے جمع وٕچھ تِم بانٛگٕرۍ وانٛگٕرۍ ٲسۍ یِم اَتھ یِہُس پیوٚو تِمَن تہِ ژاورے تِم چھِنہٕ کُنے تِم ٲسۍ یِم بوتلہٕ بوتلہٕ نِوان پَتہٕ ٲسۍ دِوان یِم ٲسۍ واپَس گژھان رِسایکَل پَتہٕ ٲسۍ بیٚیہِ اَتھ بَناوان کِنہٕ یِتھَے پٲٹھۍ ٲسۍ چھَلان خۄدا بہتر زانان کیٛاہ ٲسۍ کَران تِتھ پٲٹھۍ چھُ اوٚنٛد پوٚک ماحول اوٚنٛد گاوُر گوٚو اوٚنٛد پوٚک گژھِ صاف روزُن اوٚنٛد پٔکِس منٛز چھُ یِوان آب یہِ کوٚر اَسہِ پنٛنہِ پَن اَسہِ گَرَن منٛز یُس تہِ بَدرَو درٛاو باتھ روٗمُک درٛاو لیٹرِن چھُ اوٚوَر فٕلو گژھان تَتھ چھُ اَسہِ کوٚرمُت اوٗرۍ یِمنٕے کۄلَن کُن پھیوٗر تَتھ روٚکھ آب گوٚژھ صاف آسُن یہِ آب ٲسۍ نہٕ اَسہِ گۄڈٕ گنٛدٕ کٔرِتھ آب اوس اللہ تعالیٰ سُنٛد نعمت بَنٲومٕژ ییٚمہِ سۭتۍ صاف اوس گژھان اَمہِ سۭتۍ اوس سرٛان کَران اِنسان بُتھ چھَلان اِنسان دَنٛدَن صفٲیی کَران یا بیٛاکھ کٲم کَران اَتھٕ وَتھٕ پٔٹھان اوکُن چھُنہٕ بہٕ پَران یہِ آب اوٚنٛد پٔکِس منٛز چھُ آب یہِ کوٚر اَسہِ ناصاف ہوا تہِ کوٚر اَسہِ ناصاف ہوا کِتھ پٲٹھۍ کوٚر اَسہِ ناصاف یِمَے موم جام ٲنۍ وٕچھ أسۍ اَکُے علاج کَران اَتھ زٔمیٖن أسۍ چھِ زٔمیٖندار زٔمیٖن ہا کٔرۍ یِم خراب
یم سن زول زالو کو زبلای سیمنٹ بیگ تو زالون کھاد ٹھیل تو زالون دو اسی دہ پیر دہ چیز انا دکان پٹ دہ لفاف نیو انا اور تم تی زال اگر دہ زل کی اس گسو گوب خر سان گسو اس گوب ات ات پلاسٹکس مز امچ بر اثرات کیا چھ اس وہ شہر دار زال یس نہ جائے چ کن جائے تراونس پتہ یل تم تراون سو چھٹ تت خدا ی ہبل تو پش بنا پاو وازوان پازوان تم لفاف مز سوری پلاسٹک گوس ہوا گژھِ تیٚلہِ صاف ییٚلہِ پٕلاسٹِک صاف گژھِ تہٕ موسِم موسِم تہٕ کُلۍ کٔٹۍ کُلۍ کَٹٮ۪ن تہِ ٲسۍ لٔگمٕتۍ لٔچھ ہٮ۪تھ پَتہٕ آرِ ہٮ۪تھ یا اوترٕ ٲسۍ اَکھ چَک کَران چَک کَران اَتھ لَس نہ پَرے اَسہِ یہِ کُلۍ کَٹٮ۪ن کَرو لٲچھ یہِ کُل چھُ سون دوس یہِ چھُ سون آ ہوا کَران صاف تَمہِ پَتہٕ کیٛاہ حظ چھُ اَمہِ برونٛہہ کَنہِ پَکو أسۍ کوٚت کیٛاہ وَنو کوٗتاہ کَتھ پٮ۪ٹھ کوٗتاہ کَتھ کَرو تہٕ ماحول گوٚو اوٚنٛد پوٚک اوٚنٛد پوٚکِس منٛز چھُ یِوان آب ہوا موسِم تہٕ کُلۍ کٔٹۍ بیترِ وغٲر اگر أسۍ اَمہِ برونٛہہ کُن پَکو یِم چیٖز یہِ آب ہوا موسِم کُلۍ کٔٹۍ یِم کٔمۍ کٔرۍ خراب اَتھ چھِ کیٚنٛہہ دُشمَن آب ہوا چھُ ناصاف گژھان آب گوٚو ناصاف ہوا گوٚو ناصاف اَمہِ سۭتۍ کیٛاہ چھُ گژھان فصل چھُنہٕ بَوان فصلٕے چھُنہٕ وۄپدان کیٚنٛہہ گرمی چھِ ہُران دۄہ کھۄتہٕ دۄہ چھِ وٕچھان گرمی چھِ یِہوٚسَے گوٚو یَتھ کیٛاہ تھام اللہ تعالیٰ سٕنٛز مہربٲنی ماحولُک دُشمَن کُس کُس چھُ کارخان تہٕ گاڑٮ۪ن ہُنٛد دُہ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ ماحول یِمو سۭتۍ چھُ ماحول اولوٗدٕ گژھان پالِتھیٖن تہٕ پٕلاسٹِک اَتھ پٮ۪ٹھ کٔر مےٚ کَتھ کُلۍ کٔٹۍ ژَٹَن وٲلۍ یِم سٕمَگلَر چھِ بیٛاکھ چھُ کیٛاہ چھُ کیٛاہ نہٕ کَران چھُ رۄپیہِ ہَتھ خٲطرٕ چھُ تٔمِس سُہ پَنُن سُہ سرمایہِ ژھٕنان ضایہِ کٔرِتھ جنٛگُل رۄپیہِ ساس خٲطرٕ پَنُن گَرٕ بَچاونہٕ خٲطرٕ چھُ یہِ سون قومی سرمایہِ ضایہِ گژھان یہِ گوٚژھ نہٕ گژھُن ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن دٲرِتھ یہِ تہِ کَرو کٲم یہِ ژھۄٹھ نیرا یہِ ژھٮ۪ٹھ نیرا یہِ دِمو نہٕ کۄلَن دٲرِتھ کیٚنٛہہ تہٕ جاناوارَن کَرو رٲچھ جاناوارَن کَرو رٲچھ شُکریہ اَسلامُ علیکُم